السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ لیکھو آز یُس یہِ تھوڑا تھوڑا اَسہِ پوٚر، ہاں، سبق، اَتھ منٛز چھِ یِم کینٛہہ سوال، یِم لیکھو أسۍ آز، وٕچھو یِم کیٛاہ چھِ۔ ییٚتہِ چھِ وَنان یہِ لکھیے، یہِ لیکھِو سا تُہۍ۔ کیٛاہ لیکھِو سا؟ کیٛاہ؟ چڑیوں نے گھونسلہ بنایا، ژَریو بنووُکھ گھونسلہٕ، ژَریو بنووُکھ اول۔ ییٚتٮ۪تھ چھُ بیٚیہِ لیکھِتھ، تھوڑا تھوڑا مل کر بہت ہو جاتا ہے۔ دَپان کمے کمے رلٲوِتھ چھُ واریاہ ہٮ۪کان بٔنِتھ، یعنی آب قطرٕ قطرٕ سۭتۍ چھُ دٔریاو بَنان، چھُنہ؟ یعنی کمے کٲم کرنہٕ سۭتۍ، یعنی کمے کمے کٲم کر اِنسان تہٕ واریاہ ہیٚکہِ چھُ پَتہٕ سُہ حٲصِل گٔژھِتھ۔ یِتھَے کٔنۍ أسۍ اگر سبق پَرو، اَکہِ دۄہ پَرو اَکھ سبق، بیٚکہِ دۄہ پَرو بیٛاکھ سبق، بیٚکہِ دۄہ پَرو بیٛاکھ سبق، تہٕ اَسہِ گژھِ واریاہَن سبقَن ہٕنٛز زان گژھِ نا؟ اَسہِ ہیٚکن نا؟ تہٕ اَکی ساتہٕ ہٮ۪کو نہٕ أسۍ کانٛہہ چیٖز کٔرِتھ، کَرہوس اَٹہٕ پٔتۍ کِنۍ، نِمو کُنہِ جایہِ ترٛاوو، مگر تہِ ہیٚکہِ نہٕ سَپدِتھ کینٛہہ۔ تہٕ اَسہِ چھُ ہَنہِ ہَنہِ پٮ۪وان، یعنی کانٛہہ تہِ کٲم، یعنی پرٛٮ۪تھ کٲنٛسہِ چھُ ہَنہِ ہَنہِ پٮ۪وان کَرُن، تاکہِ سُہ چھُ ہٮ۪کان پَتہٕ کانٛہہ کٲم برٛونٛہہ کُن أنِتھ۔ اَکی ساتہٕ دَپہِ ہے کانٛہہ، بہٕ کَرٕ ہا یہِ، بہٕ کَرٕ ہا تہِ، تُہۍ ہیٚکہِ نہٕ سَپدِتھ کینٛہہ، تِکیٛازِ تیٖژ چھُنہٕ گُنجٲیشی آسان دِماغَس اَندَر یا اِنسانَس اَندَر، سُہ ہیٚکہِ یہِ سٲرٕے، یا سُہ ہیٚکہِ پرٛٮ۪تھ کانٛہہ کٲم اَکی ساتہٕ نِبٲوِتھ۔ اَتھ چھُ لَگان ٹایم، تہٕ یہِ چھِ تَوَے وَنان یہِ تھوڑا تھوڑا، تھوڑا مل کر بہت ہو جاتا ہے، یعنی کمے کمے کرنہٕ سۭتۍ چھُ واریاہ اَسہِ حٲصِل گژھان۔ کم کم یاد کرنہٕ سۭتۍ گژھِ اَسہِ واریاہ یاد۔ تہٕ بۄنہٕ کَنہِ چھُ بیٛاکھ سوال اَسہِ، ہر لفظ کے ساتھ نون جوڑ کر نیا لفظ بنائیے۔ پرٛٮ۪تھ کُنہِ لفظس سۭتۍ رلٲیِو نوٗن تہٕ تاکہِ سُہ بنہِ اَسہِ لفظ۔ ییٚتٮ۪تھ چھُ اَسہِ جنابو یہِ ہٲیِتھ مثال، تے دُچشم ہے الف، جمع چھُس نوٗن کوٚرمُت، سُہ بنان چھُ تھان۔ یِتھَے کٔنۍ جیم الف، جمع کروس نوٗن، سُہ بنہِ جیم الف نوٗن جان۔ الف مد، جمع کروس نوٗن، سُہ بنہِ الف مد نوٗن آن۔ کیف الف، جمع نوٗن، سُہ بنہِ کیف الف نوٗن کان۔ شیٖن الف، جمع نوٗن کروس شیٖن الف نوٗن شان۔ میٖم الف، جمع نوٗن کروس، سُہ بنہِ میٖم الف نوٗن مان۔ تہٕ یہِ کٔرۍزیو یَتھ یِتھَے کٔنۍ کٔرۍزیو کٲم، لیکھزیو کاپی پٮ۪ٹھ، ہاں، تہٕ أتی کیٛاہ سا دِیوس نظر نظر، تاکہِ یہِ روزِ تُہٕنٛدِس دٮ۪ماغَس منٛز وارٕ وارٕ، وارٕ وارٕ، تہٕ أتی گژھیو یِتھَے کٔنۍ ہیٚچھِو تُہۍ باقٕے حِساب تہِ لیکھٕنۍ کَرٕنۍ۔ تہٕ بوٗزِو تہٕ بیٚیہِ پَرٕ بہٕ یہِ تۄہہِ برونٛٹھ کَنۍ۔ مثال وٕچھِو، گۄڈٕنٮ۪تھٕے لیوٚکھمُت چھُ أمۍ تے دُچشم ہے الف، جمع چھُنس نوٗن کوٚرمُت، سُہ چھُ بنیومُت تھان، تے دُچشم ہے الف نوٗن تھان۔ یِتھَے کٔنۍ چھُ جیم الف جمع نوٗن، سُہ بنہِ جان، الف مد جمع نوٗن، سُہ بنہِ آن، کیف الف جمع نوٗن بنہِ کان، شیٖن الف جمع نوٗن بنہِ شان، میٖم الف جمع نوٗن بنہِ مان۔ تھوٚو یاد، ٲسِن اَسہِ اِجازت أتھۍ سۭتۍ تیٚلہِ۔ اِنشاء اللہ الرحمن آیندٕ دِمو بیٚیہِ کانٛہہ پروگرام ہٮ۪تھ تۄہہِ برونٛٹھ کَنہِ تہٕ ہاوو سُہ تہِ۔ ہاں، شُکریہ۔